اللہ حض خطاب کران ایمان والٮ۪ن۔ اے ایمان والیو، صبر کٔرِو، ثٲبت قدم روٗزِو۔ صبرٕے یوت، ثباتٕے یوت نہٕ، اکھ أکِس سۭتۍ کٔرِو اکھ۔ أسۍ ییٚمہِ ساتہٕ مضبوٗط روزو، اکھ أکِس سۭتۍ اتھٕ واس کرو، دُنیاہُک کانٛہہ طاقت ٲسۍتن، چاہے سُہ امریکہ آسہِ، چاہے سُہ برطانیہ آسہِ۔ وٕنکیٚس یِوان ماننہٕ امریکہ تمام لُکن ہُنٛد باپ، وَن مین پُلیٖس مین۔ أسۍ کھوٗژۍ نہٕ کٲنٛسہِ۔ یُس خۄدایَس کھوژان چھُ، سُہ چھُنہٕ دُنیا تہٕ دُنیا والٮ۪ن کھوژان۔ بھروسہٕ گژھِ کرُن صرف أکِس اللہ تعالیٰ ہَس پٮ۪ٹھ۔ مگر بدقسمتی، أسۍ ٲسۍ گرا وٕچھان ہُپٲرۍ، گرا وٕچھان یپٲرۍ۔ زٕے نہٕ باب۔ اگرے ژٕ پننہِ کٔشیٖرِ منٛز تہِ وٕچھکھ، 47 پٮ۪ٹھ اوس 53 تام اکھ باب، 53 پٮ۪ٹھ 60 تام اوس بیٛاکھ باب۔ اَمہِ پتہٕ بنے ببٕے بب، ببٕے بب۔ کالہٕ أکِس ببس سۭتۍ، پگاہ بیٚیِس ببس سۭتۍ۔ کمہِ سۭتۍ خٲطرٕ چھِ ببس تبرا پران؟ دوٚیمہِ دۄہ آسان تٔمۍ سٕے ببس، السلام علیکم۔ میانہِ اسلام چھُ کُل اکھ۔ اتھ کُلِس چھِ زٕ شاخ۔ اکھ شاخ چھُس شیعہ، بیٛاکھ شاخ چھُس۔ اگرے اکھ شاخ وٲران گژھِ، دوٚیِم شاخ روزِ قٲیِم؟ اگرے أکِس دود کرِ بیٛاکھ تہٕ شاخ روزِ قٲیِم؟ نہ۔ اَسہِ چھِ یِمن دۄنوٕنی حفاظت۔ نہ یہِ کہِ أکِس کرکھ ژٕ حفاظت، بیٛاکھ ژھٕنن ترٛٲوِتھ۔ نہ، دۄنوٕنی چھے ژےٚ حفاظت کرٕنۍ۔ تیٚلے دِن یِم پھل، تیٚلے دِن یِم فصل، ییٚمہِ ساتہٕ یِم جُڑِتھ روزن اتھ دیٖنہٕ کِس کُلِس سۭتۍ۔ وۄنۍ چھِ واریاہ بنان، بنان چھِ دِنہِ کُلۍ، ہُمہِ کُلۍ، ییٚمہِ کُلۍ، مگر اَسہِ چھُ اَکوے۔ یہِ آسہِ تۄہہِ تہِ پَے پتہ، باقین تہِ پَے پتہ۔ أسۍ چھِنہٕ کالہٕ اکھ کتھ ونان وٲلۍ پگاہ۔ اَسہِ ؤنۍ 47 منٛز تہِ یِہوٚے کتھ، 53 منٛز تہِ یِہوٚے کتھ، 90 منٛز تہِ یِہوٚے کتھ، آز تہِ چھُ سۄے کتھ۔ اوٚتتھ تام ٲسۍ دپان أسۍ، سون بب ہسا چھُ پٲکِستان صٲب۔ أڑۍ ٲسۍ ونان ہندوستان صٲب، مگر نہ مون اَسہِ پٲکِستان صٲب بب، نہ مون اَسہِ ہندوستان صٲب۔ ہتا أسے پانہٕ مٲلِک چھِ ییٚمہِ زٔمیٖنٕکۍ، أسے پانہٕ حقدار چھِ۔ لُکن کیٛاہ حق چھُ سانٮ۪ن گردنن پٮ۪ٹھ یی سُہ فٲصلہٕ مسلط کرنُک یُس نہٕ اَسہِ قبوٗل آسہِ؟ لہذا أسۍ دِمو نہٕ أڑہن أڑہن کرنہٕ، یہِ تھٲیزیو تُہۍ واریاہ۔ نہ نمو أسۍ کٲنٛسہِ، نہ نمے أسۍ کٲنٛسہِ، نہ جُکو کٲنٛسہِ برونٛٹھ کنہِ، نہ جُکے کٲنٛسہِ۔ اگرے تُہُنٛد دستِ تعاوُن سۭتۍ روزِ، یِتھ کٔنۍ وٕنیُک تام روٗد، مےٚ چھُ یقیٖن، ییٚمہِ پتہٕ تہِ روزِ دستِ تعاوُن تُہُنٛد سۭتۍ۔ اَمہِ خٲطرٕ چھُ ضروٗری تہٕ لٲزمی۔ سختی چھو برداشت کرٕنۍ، مُصیٖبت چھِ برداشت کرٕنۍ۔ تِتھے کٔنۍ ییٖتِس کالس یہِ کُل ووننہٕ چھُ یِوان، اتھ کُلِس کیٛاہ چھُ آسان؟ اتھ کُلِس چھِ آسان محنت کرٕنۍ، مگر اُمید چھِ آسان أسۍ کرو فصل۔ ہے وہی تیرے زمانے کا امام برحق، جو تجھے حاضر و موجود سے بیزار ہے۔ موت کے آئینے میں تجھ کو دکھا کر رخ دوست، زندگی تیرے لیے اور بھی دشوار ہے۔ فتنۂ ملت بیضا ہے امامت اس کی، جو مسلمان کو سلاطین کا پرستار ہے۔ یُس کُنہِ دیوِ پٮ۪ٹھ دَپہِ ؤلِو جُکِو، أسۍ چھِنہٕ دیوِ پٮ۪ٹھ جُکنہٕ خٲطرٕ تیار کینٛہہ۔ أسۍ تُلو مُصیٖبت، آزمٲیشہِ، تمام چیٖز، مگر کاروان واتناوون انشاءاللہ مُقصد۔